یہِ پرٛژھ زِ آز گُنڈبل بٹوارِ کٮ۪ن مالٮ۪ن تہٕ ماجٮ۪ن، یِمن قیامت صغریٰ گٔے سٲرسٕے کٔشیٖرِ آز۔ صُبحن 8 بجے گٔے قیامت صغریٰ بپا۔ ییٚلہِ تھرو میڈیا آو کہِ 27 نفر ہسا ٲسۍ نایہِ منٛز سوار۔ کٔژ نفر؟ 27 نفر ٲسۍ نایہِ منٛز سوار، مگر ناو ہسا ڈُبے، یتھ منٛز اکے گرٕکۍ ترٛےٚ بٲژ گٔے دٔریاو بُزۍ۔ انا للہ و انا الیہ۔ یہِ سٲرٕے جماعت چھِ آز، جمعیت اہل حدیث ضلع اسلام آباد چھِ آز، جمعیت اہل حدیث تحصیل لارنو چھِ آز گُنڈبل بٹوارِ کٮ۪ن تمام تِمن تعزیت زدن سۭتۍ پنُن تعزیت پیش کران، ربس کران زارہ پار، لواحقینن کر صبر جمیل عطا۔ یِم یِم گُزرے، یِمن لیکھ شہادتُک موت، یِم بناوُکھ پننٮ۪ن رشتہٕ دارن ہٕنٛدِ خٲطرٕ باعث سفٲرش۔ اتھ سٲرسٕے قومس کر زخمن پانے مرہم۔ پروردگارا، یِتھیو حٲدثاتو نِش دِکھ ییٚتہِ نجات۔ یِم امہِ بغٲر تہِ حٲدثات چھِ گژھان، یِمن عیٖز ہٕنٛدٮ۪ن دۄہن گٔے 500 حٲدثہٕ کم از کم۔ 500 حٲدثہٕ گٔے، ایکسیڈنٹل ڈیتھ گٔے واریاہ، اور ایکسیڈنٹ گٔے اِن ہنڈرڈس۔ تِمن تمام حٲدثاتن منٛز یِم تہِ سٲنۍ گوٚبرۍ زخمی گٔے یا گُزرے، یِم گُزرے تہٕ مغفرت کٔرنکھ پروردگار، یِم زخمی کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ اتھ تعزیتس منٛز چھِ ضلع اسلام آباد سٲنۍ صدر محترمن پوٚر پانٛژن نفرن یکجاہ جناز، دکتور عبداللطیف الکندی حفظہ اللہ ہن۔ اللہ تعالیٰ کٔرِن تٔمِس تہِ عمرِ برکت۔ تِم وٲتۍ بر موقعہٕ اتھ تعزیتس اندر۔ أسۍ چھِ تِمن پننہِ طرفہٕ مبارک بٲدی پیش کران، ضلع جمعیت تہٕ تحصیل لارنو کہِ طرفہٕ پننِس صدر محترمس، یِمو بر محل تہٕ بر موقعہٕ اوٚتھنس پنٕنۍ پریزنس کٔر ممکن۔ اللہ تعالیٰ کٔرِن اتھ تعزیتس اندر تِمن تمام لواحقینن زخمن پانے مرہم عطا۔ ییٚتہِ اور دِنکھ اللہ تعالیٰ یِتھیو حٲدثاتو نِش نجات۔